جنوری 2023، شہرِ خاص سرینگر۔ ییٚمہِ ؤریُک گۄڈٕنیُک شیٖن۔ یہِ دٔلیٖل چھِ تِمن دۄہن ہٕنٛز، ییٚمہِ ساتہٕ چِلَے کلان اوس پوٗرٕ زورن منٛز تہٕ شیٖن اوس تھۄسیو تھۄسیو پٮ۪وان۔ اتھ منٛز چھُنہٕ کٕہٕنۍ شک، امہِ وقتہٕ چھےٚ بِروٲر زیادٕ خوٗبصوٗرت گژھان۔ مگر پرٛٲنۍ اکھ کہاوت چھےٚ، شیٖنس منٛز چھےٚ بلاے تہِ آسان نژان۔ أمِس بلایہِ چھُ شیٖن یوٗت زیادٕ پسنٛد، یہِ چھےٚ اتھ شیٖنس آسان اورٕ یور کتھ کران تہٕ شیٖنس وٕچھِتھ خۄش گژھان۔ یہِ بلاے چھےٚ تیٚلی مُصیٖبت سپدان، ییٚلہِ آفتابٕچ گۄڈٕنِچ زٕژ چھِ شیٖنس پٮ۪ٹھ پٮ۪وان تہٕ شیٖن چھُ آبس منٛز تبدیٖل گژھان۔ اَمی چھےٚ یہِ نصیحت آمٕژ کرنہٕ، شیٖنس منٛز گژھِ نہٕ زیادٕ نژُن۔ مگر افسوس، یہِ کتھ چھنہٕ کینٛہہ لُکن سمجھ یِوان۔ ونٛدٕ ژوٚل، شیٖن گوٚل، بیٚیہِ آو بہار۔ تہٕ أتھۍ سۭتی ژوٚل أمِس بلایہِ ہُنٛد یہِ شیٖنہٕ قہر۔ مگر نیرن برونٛٹھ چھُ سوال اکھ، کیٛاہ یہِ بلاے ژٔجا پٔزۍ پٲٹھۍ؟